حبيب قلوبنا وطبيب نفوسنا، السيد الأمجد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين الذين أذهب عنهم الله الرجس وطهرهم تطهيرا. اللهم اللهم صل على محمد وآل محمد. واللعنة الدائمة على أعدائهم منكري فضائلهم وغاصبي حقوقهم من الآن إلى يوم الدين. أما بعد، قال مولانا أبو عبد الله الجعفر الصادق عليه الصلاة والسلام: كونوا طاعة لنا صامتين أو بغير ألسنتكم ليروا منكم الورع والاجتهاد والصلاة والخير، فإن ذلك داعية. صلوات. اللهم صل على محمد وآل محمد. جناب سکۃ الاسلام شیخ کلینی رضوان اللہ تعالیٰ علیہ اصول کافی منٛز دوٚیمِس جُزس منٛز صفحہ نمبر 636 منٛز نقل کران کہ جناب امام جعفر صادق علیہ الصلوۃ والسلام فرمو: كونوا دعاة لنا صامتين۔ اے سانیو شیعو، تُہۍ بٔنِو سانہِ خٲطرٕ آواز۔ دعات گوٚو سُہ شخص یُس بیٚیِس کُنہِ چیٖزس کُن دعوت دی۔ كونوا لنا دعاة صامتين، تُہۍ دِیِو لُکن دعوت کٕمن کُن؟ محمد و آل محمد صلوات اللہ علیہ اجمعین۔ یعنی سانہِ خٲطرٕ کٔرِو تبلیغ، سانہِ خٲطرٕ بٔنِو آواز۔ مگر کتھ صورتس منٛز؟ صامتين، صمت یعنی خاموش، بغير ألسنتكم، شورٕ سۭتۍ نہٕ کینٛہہ، زبانہِ سۭتۍ نہٕ کینٛہہ، لُکن سۭتۍ نہٕ مجادلہٕ کٔرِتھ کینٛہہ، نہ مناظرٕ کرٕنۍ، نہ بحثٕے کرٕنۍ، بلکہ ورع، پاک دامنی، اجتہاد فی امر اللہ سبحانہ و تعالیٰ، دینس منٛز کوٗشش کٔرِتھ، نماز، خیر، زکوٰۃ، صدق اللسان، ایماندٲری، امانت دٲری، یِم تہِ معارف آل بیت چھِ، یِم تہِ معارف محمد و آل محمد چھِ، تِم بنٲیِو تُہۍ پننہِ پانُک شیوا و زینت۔ یُتھُے لُکھ وٕچھن، فلٲنۍ چھُ امانت دار، فلٲنۍ چھُ پوٚز ونان، فلان چھُ ہمیشہِ مظلوم سُنٛد حامی تہٕ ظالمس خلاف چھُ یہِ، فلٲنۍ چھُ ہمیشہِ حقس سۭتۍ تہٕ اہل حقن سۭتۍ، فلٲنۍ چھُ صاحب صلات، صاحب ورع، پاک دامن چھُ۔ لُکھ کرن پننہِ جایہِ پانے سوال، یہِ کُس؟ یعنی سماجس منٛز اگر أسۍ وٕچھو، یتھ سماجس منٛز فساد آسہِ، ہر کانٛہہ آسہِ کرپشن کران۔ فساد مطلبٕے گوٚو کرپشن۔ کرپشن مطلب گوٚو یِتھ کٔنۍ دۄدس منٛز یُتھُے أسۍ سِرکہٕ ترٛاوان یا ژۄکر ترٛاوان، تتھ کیٛاہ چھُ گژھان؟ سُہ چھُ پھٹان۔ گوٚو دۄدس گوٚو فساد، دۄد گوٚو خراب، اتھ گوٚو کرپشن، اتھ ژاو بیٛاکھ چیٖز۔ یِتھے کٔنۍ یُتھُے سٲنِس سماجس منٛز اَپُز ژاو، بے ایمٲنی ژاے، رِشوت ژاو، بدکٲری ژاے، زار ژاو، بد نظر ژاے، بد اخلاق ژاے، روٚف ژاو، چھکٕر ژاے، ڈانس ژاو۔ اتھ سماجس کیٛاہ چھُ گژھان؟ یہِ تہِ چھُ یِتھے کٔنۍ پارٕ پارٕ گژھان، یِتھ کٔنۍ دۄدٕچ حالت چھِ گژھان۔ یہِ چھُ پننہِ حالتہِ نِش ڈلان۔ یُتھُے وۄنۍ سورُے سماج، اتھ آسہِ سٲرسٕے سماجس گُرُس گوٚمُت۔ یُتھُے دۄد چھُ پھٹان، اتھ چھُ گُرُس بنان۔ کٲشُر لفظ چھُنہ گُرُس۔ پتہٕ چھُنہٕ، یہِ گوٚو اتھ منٛز گُرُس، یہِ گوٚو اتھ منٛز گُرُس، یہِ حظ چھُ سورُے دۄد پھوٚٹمُت، سورُے دۄد، فسادٕے فساد چھُ۔ یِتھ کٔنۍ أسۍ پنُن سماج چھِ وٕنکیٚنس وٕچھان، بالخصوص پنٕنۍ کٔشیٖر، ہر کُنہِ جایہِ چھُ فساد فی سبیل اللہ، بے دیٖنی چھِ، تقویٰ، پرہیزگٲری، پاک دامنی، یِمن چیٖزن ہُنٛد نام و نشان چھُنہٕ کُنہِ جایہِ۔ بالغ کورِ سانہِ چھِ سوشل میڈیاہس پٮ۪ٹھ یِوان تہٕ ریٖل بناوان۔ مول موج چھُ پانے سجٲیِتھ، میک اپ کٔرِتھ، یِہنٛدِ خٲطرٕ پلو تہیا کران، یِہنٛدِ خٲطرٕ میک اپ تیار کران، امہِ پتہٕ سوزان سٹیجس پٮ۪ٹھ، یِم کرن اجتمٲعی طور روٚف۔ یعنی دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اتھ کرن یِم لتہٕ موٚنٛڈ۔ یعنی کمہِ کِس ناوس پٮ۪ٹھ؟ سوشل ایونٹ چھُ کیٛاہ تانٮ۪تھ، کیٛاہ تام چیٖز چھُ سوسایٹی منٛز گژھن وول، یہِ ہسا چھُ سوشل سکل یا سوشل ڈیولپمنٹ چھِ، ترقی ہٕنٛز کٲم چھِ۔ مگر اصل کیٛاہ چھُ گژھان؟ یہِ کتھ خلاف چھُ گژھان؟ قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مگر امہِ پتہٕ تہِ چھِ علی رغم لُکھ چھِ خاموش۔ وجہ کیٛاہ چھُ؟ وجہ چھُ چاروں طرف چھُ فی سبیل اللہ فساد گوٚمُت۔ اگر کانٛہہ تقویٰ تہٕ پرہیزگٲری ہٕنٛز کتھ کرن یا کران چھُ، ونان چھُ، یہِ کُس؟ اگر کانٛہہ صاحب تقویٰ آسہِ، صاحب ورع، یُس دیٖن اسلام چھُ، یہِ چھُ تعلیٖم و ترغیب دِوان کمِچ؟ ورع، پاک دامنی ہٕنٛز۔ پاک دامنی ہٕنٛز کتھ اگر کرِ، یا سٲنِس سماجس منٛز، سٲنِس محلس منٛز، سٲنِس گامس منٛز، یا دفترس منٛز، یا سکوٗلس منٛز، کالج ٲسِن، یونیورسٹی ٲسِن، اگر اتہِ کانٛہہ بچہِ صاحبِ صلات چھُ آسان، صاحبِ شریعت چھُ آسان، نماز گزار چھُ آسان، سٲری چھِ ونان، یہِ کُس، اگر نَے زاننس۔ یعنی یُس باقین نِش مختلف چھُ، یُس تمامن نِش مختلف چھُ، لُکھ پرٛژھن نہ، یہِ کُس چھُ؟ امام صادق علیہ الصلوۃ والسلام چھُ فرماوان، یُتھُے فساد آسہِ سماجس منٛز، یُتھُے چاروں طرف یلغار آسہِ، بے دیٖنی آسہِ، بے دیٖنیُک ماحول آسہِ، سماج آسہِ تیار یِوان کرنہٕ، پنٕنۍ آبرو کِتھ کٔنۍ کرن یِم ہر کُنہِ موقعس پٮ۪ٹھ نیٖلام۔ اتھ سماجس منٛز أکِس مؤمن سٕنٛز ذمہٕ دٲری چھِ، کونوا لنا دعاة صامتین، تُہۍ بٔنِو سانہِ خٲطرٕ یِم لُکن دعوت دِن، مگر کِتھ کٔنۍ؟ شور کٔرِتھ نہٕ کینٛہہ۔ کرٛیکہٕ چھَنہٕ دِنۍ، لڑٲے چھَنہٕ کٲنٛسہِ سۭتۍ کَرٕنۍ۔ صامتین، بغاوو سۭتۍ، پننہِ زبانہِ سۭتۍ ونان چھُ، سُہ چھُ آسان کردار سُنٛد مختلف۔ اتأمرون الناس بالبر وتنسون انفسکم۔ پاک پروردگار چھُنہ ونان، تُہۍ چھِوا باقین گژھان؟ پاک پروردگار چھُ قرآن کریمس منٛز ونان کہِ ژٕ کیازِ صرف ونٲنی یوت لُکن، یِتھ کٔنۍ کر تہٕ یِتھ کٔنۍ مہٕ کر، پنُن پان چھُے مٔشِتھ گوٚمُت۔ امام صادق علیہ الصلوۃ والسلام چھُ نہ، زمانہٕ ووت سُہ یا زمانہٕ واتہِ سُہ أکِس انسانس، أمِس چھَنہٕ ضروٗری کتھ کرنٕچ کینٛہہ۔ یہِ بٔنِن سُہ داعی، سُہ دعوت دِنہٕ وول یُس صامت آسہِ۔ کَمہِ سۭتۍ دِیہِ دعوت تیٚلہِ؟ امام علیہ الصلوۃ والسلام، بیٛاکھ حدیث چھُ، علیہ الصلوۃ والسلام فرماوان، اقرأ على من ترى أنه يطيعني منهم ويأخذ بقولي السلام۔ امام فرماوان چھُ، ابن شعثان روایت کران چھُ، یحییٰ ابن ابی اسامہ، زید شہامس، دپان چھُس، یِم سٲنۍ کتھ، یِم دعویٰ چھِ کران، أسۍ چھِ شیعہ امام جعفر صادق علیہ الصلوۃ والسلام سۭتۍ۔ یِم دعویٰ چھِ کران، أسۍ چھِ مطیع مولا۔ یِم دعوت چھِ کران، أسۍ چھِ اہل بیتن ہٕنٛدۍ مانن وٲلۍ۔ یِم دعویٰ چھِ کران، أسۍ چھِ تشیعس سۭتۍ وابستگی تھاوان۔ یِم دعویٰ چھِ کران، أسۍ چھِ غدیر خُمٕکۍ مانن وٲلۍ۔ تِمن ون، امام صادق علیہ الصلوۃ والسلام چھُ ونان، السلام، میانہِ طرفہٕ چھو سلامتی۔ مگر اتھ سۭتۍ کیٛاہ ونُکھ؟ امام فرماوان امہِ پتن، اوصیکم بتقوی اللہ، سانٮ۪ن شیعن ون، امام چھُ تۄہہِ ترغیب دِوان، وصیت کران، کمہِ چیٖزٕچ؟ تقوی کٔرِو اختیار۔ والورع فی دینکم، پاک دامنی ہٕنٛز وصیت چھُ امام صادق علیہ الصلوۃ والسلام کران۔ والاجتهاد لله وصدق الحديث وأداء الأمانة وطول السجود وحسن جوار، فبهذا جاء محمد صلى الله عليه وآله وسلم۔ امام علیہ الصلوۃ والسلام چھُ شیعن ونان، اے شیعہ سانیا، چھُکھ دعویٰ کران بہٕ چھُس تشیعس سۭتۍ وابستہٕ، مےٚ چھِ وابستگی امام جعفر صادق علیہ الصلوۃ والسلامس سۭتۍ، بہٕ چھُسے ژےٚ وصیت کران تقوی کر اختیار، بہٕ چھُسے ژےٚ وصیت کران ژٕ کر ورع، پاک دامنی کر اختیار، اجتہاد کر دینس منٛز۔ اجتہاد چھُنہٕ اتٮ۪تھ مراد مجتہد بن، بلکہ یِم فرائض چھِ، یِم احکام الہی چھِ، یُس فروع دین چھُ، یۄس نماز چھِ، اتھ منٛز کر سعی، کوٗشش کر، پابند صلات بن، پابند صوم و زکات و خمس بن، امر بالمعروف نہی عن المنکر کر۔ اے سانیو شیعو، تُہۍ ٲسِو امانت دار بنان۔ امام فرماوان أتھۍ حدیثس منٛز، اگر ژےٚ کانٛہہ فاسق یا فاجر تہِ امانت دی، تٔمِس نِش روز ژٕ امانت دار۔ چٲنۍ زبان گژھِ ہمیشہِ پوٚز وَنٕنۍ۔ یعنی امام صادق علیہ الصلوۃ والسلام چھُ فرماوان، أکِس شیعہ سٕنٛدۍ معارف، نیکی گژھن جھلکٕنۍ۔ لُکھ یُتھُے پرٛژھن، یہِ کُس چھُ؟ دَپنَس، یہِ حض چھُ جعفری، یہِ حض چھُ شیعہ۔ دَپس، یِہُنٛد امام تہِ اوس تقوی پرہیزگار، یِہُنٛد امام تہِ اوس امانت دار، یِہُنٛد امام تہِ اوس پٔزۍ یور۔ تہٕ وٕنکیٚنَس ووت سُہ وقت، یُتھُے ہر گامس منٛز، ہر شہرس منٛز یِم تہِ محلہٕ چھِ، یُتھُے بے ایمٲنی ہُنٛد، بد کردٲری ہُنٛد ماحول چھُ یِوان تیار کرنہٕ، امہِ وِزِ چھنہٕ پتہٕ یِوان کتھٕ کرنہٕ کینٛہہ۔ امہِ وِزِ اگر کانٛہہ پوٚز ونہِ، تٔمِس چھِ زبان یِوان ژٹنہٕ، سُہ یی پھاسہِ کھالنہٕ۔ کیازِ ہمیشہِ یُتھُے اکھ انسان فرعونیتس پٮ۪ٹھ چھُ یِوان، فرعون چھُ بنان، یۄس تہِ زبان أمِس خلاف چھِ وۄتھان، سۄ زبان چھِ یِوان مُلہٕ کڑنہٕ۔ تِم نفر چھِ یِوان دارس کھالنہٕ۔ جناب میثم تمار رضوان اللہ تعالیٰ علیہ کھولُکھ نا دارس۔ کیازِ کھولُکھ دارس؟ سُہ اوس ونان، علی چھُ حق، علی چھُ ولی اللہ۔ زمانس گوٚو نہٕ برداشت، حاکمن گوٚو نہٕ برداشت۔ ییٚمۍ تہِ زمانس منٛز پوٚز ووٚن، یِتھِس ماحولس منٛز یا کرنس آبروٗ ریزی، نتہٕ کڑنس زبان مُلہٕ۔ امام کیٛاہ فرماوان؟ سانیو شیعو، تُہۍ کٔرِو اتھ منٛز زیٚوِ سۭتۍ مہٕ کٔرِو تبلیغ۔ تُہۍ بنٲیِو کردار جعفری، پنٕنۍ رفتار بنٲیِو جعفری، پنُن کردار بنٲیِو جعفری، پنٕنۍ اعمال بنٲیِو جعفری۔ اگر ژٕ دفترس منٛز چھُکھ، ژےٚ گژھی آسٕنۍ جعفری کردار، رفتار، گفتار گژھی جعفری آسُن۔ یُتھُے أسۍ ونان چھِ اطیعوا اللہ و اطیعوا الرسول و اولی الامر، کٕمن چیٖزن منٛز چھِ أسۍ اطاعت کران اہل بیتن ہٕنٛز؟ ترٛٮ۪ن چیٖزن منٛز۔ اکھ گوٚو اصوٗلِ مذہب، دوٚیِم گوٚو شریعت یۄس چھِ، فقہ یُس چھُ، یِم فروعی دیٖن چھِ۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ اخلاق۔ یُتھُے یِمن ترٛٮ۪ن چیٖزن اکھ نفر تھپھ چھُ کران، متمسک چھُ کران، امہِ پتہٕ چھِ أمِس نفرس ونان، یہِ حض بنیو جعفری، أمۍ سُنٛد تعلق چھُ امام جعفر صادق علیہ الصلوۃ والسلام سۭتۍ۔ یعنی فقط دعویٰ پیش کرٕنۍ، فقط اکھ مخصوٗص لباس لاگُن، فقط ناو تھاونہٕ سۭتۍ چھُنہٕ کانٛہہ جعفری بنان۔ شیعہ علاقس منٛز روزنہٕ سۭتۍ چھِنہٕ جعفری بنان، ییٖتِس کالس نہٕ أمۍ سٕنٛز حالت آسہِ جعفری۔ امام جعفر صادق چھُ مطالبہٕ کران اَسہِ، أسۍ حض چھِ شیعہ، شیعس منٛز گژھِ آسُن جعفری کردار۔ پننہِ جایہِ ترٛاوو أسۍ پننِس کردارس پٮ۪ٹھ نظر، أسۍ کۭتیاہ چھِ جعفری تہٕ باقٕے چیٖز کۭتیاہ چھِ أسۍ۔ سون کردار چھا امام جعفر صادق علیہ الصلوۃ والسلامس ہیوٗ کِنہٕ بنی عباسس ہیوٗ؟ کیٛاہ أسۍ چھا واقعاً امانت دار؟ کیٛاہ أسۍ چھا امانت دٲری منٛز مشہوٗر؟ یعنی أکِس شیعس پٮ۪ٹھ، أکِس جعفریس پٮ۪ٹھ چھُ مصیبت ییٚتھۍ دُنیاہس منٛز۔ اگر یہِ پننِس علاقس منٛز بالخصوص یِم باقی مخالفین مذہب چھِ یا غیر مسلمان چھِ، تِمن منٛز اگر یہِ مشہوٗر گوٚو، یہِ چھُ بے ایمان۔ تِمن منٛز اگر یہِ مشہوٗر گوٚو، یہِ چھُ اپزور۔ اگر تِمن منٛز مشہوٗر گوٚو، أمِس ما دِیِو وۄزُم، یہِ چھُ پونٛسہٕ کھٮ۪وان، یعنی أمِس چھُنہٕ اَمہِ پتہٕ جہنم سۭتۍ گژھِ نہٕ أمِس تیٖژ رسوٲیی کینٛہہ، اگر یہِ صاحب کردار آسہِ۔ کیازِ اگر ژٕ کرکھ یا بہٕ کرٕ کینٛہہ خرٲبی، امیُک مستقل اثر چھُ آسان کٔمِس پٮ۪ٹھ؟ امام جعفر صادق علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ یعنی بعض لُکھ تِم چھِ ونان، ولہٕ ہِشی کتھا چھِ، ؤنِن کیٛاہ ونن، مگر اتہِ چھُ ڈایریکٹ وابستگی چھِ آسان۔ اگر ژٕ کُنہِ تہِ علاقس منٛز کینٛہہ تہِ گژھِ، اتہِ چھِ ونان اہلِ تشیع علاقس منٛز، یہِ نفر اوس اہلِ تشیع۔ چھُنہ کینٛہہ تہِ گژھِ تہٕ میٖڈیاہس پٮ۪ٹھ ژٕ وٕچھکھ، گۄڈٕنیتھٕے چھُ میٖڈیا وول ونان، یہِ حض اوس اہلِ تشیعن منٛز بسان، یہِ حض گوٚو اہلِ تشیعن منٛز۔ یہِ شخص، أمۍ سُنٛد بیک گراوُنٛڈ اوس اہلِ تشیع، یعنی یہِ ہسا اوس جعفری۔ وۄنۍ کوٗتاہ حساس چھُ یُس اتھ مذہبس سۭتۍ وابستہٕ آسہِ، أمِس کۭژاہ ذمہٕ دٲری چھِ أمۍ سٕنٛز۔ عموٗماً چھِ أسۍ کران پننہِ جایہِ تنقیٖد، یِم اہلِ ممبر آسن یا ذاکریٖن آسن یا درسگاہن منٛز آسن پرناوان، اگر یِمن گژھِ فی ما فی، اگر یِمن گژھِ خدا دِیِن نجات کینٛہہ غلطی، یعنی فوراً چھِ یِوان یہِ کتھ اُچھالنہٕ۔ یعنی یوٗتاہ اہلِ ممبر ذمہٕ دار چھُ، تِتھے کٔنۍ چھُ یُس بۄنہٕ کنہِ ممبرس پٮ۪ٹھ چھُ، برونٛہہ کنہِ آسان چھُ بوزان، یہِ تہِ چھُ ذمہٕ دار۔ أمِس تہِ چھُ سُے تعلق محمد و آلِ محمدن سۭتۍ یُس اہلِ ممبرس چھُ۔ پاک پروردگارس نِش چھِ امام جعفر صادق علیہ الصلوۃ والسلامس دۄنوَے ہِہی مسئوٗل، ذمہٕ دار چھِ أسۍ۔ اَسہِ چھِ کینٛہہ ذمہٕ دٲری آسان، أسۍ ہٮ۪کو نہٕ یِم چیٖز کٔرِتھ، أسۍ ہٮ۪کو نہٕ تِم چیٖز کٔرِتھ یِم باقٕے چھِ کران۔ سٲنۍ کوٗر ہیٚکہِ نہٕ روٚف کٔرِتھ، سٲنۍ کوٗر ہیٚکہِ نہٕ ڈانس کٔرِتھ، سٲنۍ کوٗر ہیٚکہِ نہٕ پتہٕ پتہٕ نیٖرِتھ تہٕ ژرِ پوٚپ کٔرِتھ۔ کیازِ أمۍ سٕنٛز وابستگی کٔمِس سۭتۍ چھِ؟ جناب زینب کبریٰ صلوات اللہ علیہا سۭتۍ۔ کم از کم احساس چھُنہٕ اَسہِ کرُن پننہِ جایہِ۔ أسۍ چھِ ونان، اعلان آسہِ، محرم آسہِ، کنیزانِ زہرا، کنیزانِ جناب زینب، یِم پکن سایڈس، مگر یِمے کنیزانِ زہرا یُتھُے پگاہ چھِ نیران سڑکہِ پٮ۪ٹھ ژرِ پوٚپ کرنہِ، تمہِ وِزِ کیٛاہ ونو یِمن؟ تمہِ وِزِ کیٛاہ چھِ آسان؟ کٔمۍ سٕنٛز کنیز چھِ یِم آسان؟ یہِ چھُنہٕ اکھ سُہ سوال یا نشان اکھ؟ اگر جلوس حسینیس منٛز گٔیہِ یہِ کنیزِ جناب زہرا و زینب صلوات اللہ علیہما، مگر یُتھُے یہِ پگاہ نیرِ ژرِ پوٚپ کٔرِتھ وننہِ بنکھو وزیر اعلیٰ، تمہِ وِزِ کٔمۍ سٕنٛز چھِ یہِ کنیز؟ أمِس چھُنہ پننہِ جایہِ سونٛچُن، مےٚ ساروی کھۄتہٕ بوٚڑ صاحب ایمان گوٚو سُہ شخص ییٚمِس عزت نفس آسہِ۔ چانٮ۪ن نمازن، چانٮ۪ن روزن، چٲنِس کلس پٮ۪ٹھ یہِ داغ سجدُک، چٲنۍ شب، چٲنۍ عزادٲری، اتھ چھُ تیٚلہِ وقعت و قۭمت یُتھُے ژےٚ منٛز چھُ عزت نفس۔ ییٚمِس شخصس نہٕ عزت نفس آسہِ، أمۍ سٕنٛدِ نمازِ، أمۍ سٕنٛدِس روزس، أمۍ سٕنٛدِس حجس، أمۍ سٕنٛدِ مشی، أمۍ سٕنٛدِس زیارتس، اتھ چھُنہٕ کٕہٕنۍ تہِ وقعت۔ ییٚمِس نہٕ عزت نفس آسہِ، یہِ ہیٚکہِ ہُتٮ۪تھ دۄن پونٛسن پٮ۪ٹھ پنُن پان کٕنِتھ۔ کیازِ؟ اتھ چھُنہٕ مۄلٕے أمۍ سٕنٛدِس نفسس۔ أکِس مومِن سُنٛد اکھ سجدٕ چھُ کیازِ گِران آسان؟ کیازِ اتھ سجدس منٛز چھُ عزت نفس۔ اگر ژےٚ سورُے دُنیا گِرایی نہ، اگر ژٕ تمام لُکن ہٕنٛزن أچھن منٛز گِرکھ، پرواے چھُنہٕ کینٛہہ، مگر اگر ژٕ پننٮ۪ن أچھن منٛز گِریوکھ، ژےٚ ہیٚکی نہٕ کٕہٕنۍ ہیوٚر کھٲلِتھ۔ لُکھ کرنے ژےٚ عزت یا مت کرنے، سُہ چھُنہٕ مسلہٕ کینٛہہ۔ أکِس اِنسانس گژھِ پننہِ جایہِ اطمینان آسُن۔ أکِس کورِ، أکِس ماجہِ، أکِس مٲلِس، أمِس گژھِ پننہِ جایہِ اطمینان آسُن، یُس میون ناموس چھُ، یُس میون عزت چھُ، اتھ کتٮ۪تھ چھِ جاے؟ یعنی أسۍ چھِ جناب زینب علیہا الصلوۃ والسلام، امام زین العابدین علیہ الصلوۃ والسلام، درد چھُنہٕ پرُن۔ یُتھُے ابو حمزہ ثمالی رضوان اللہ تعالیٰ علیہ چھُ فرماوان، یابن رسول اللہ، تُہۍ کیازِ حض ودان؟ تُہۍ کیازِ ودان؟ کیٛاہ یہِ شہادت چھُنا تُہُنٛد شرف؟ کیٛاہ جیل کڑٕنۍ چھِنا تُہٕنٛز سعادت؟ تُہۍ کیازِ ودان؟ بہٕ چھُس نہٕ ودان۔ پوٚزے ووٚنُتھ ژےٚ، ژےٚ کوٚرُتھ حق ادا۔ یُس یہِ مرُن چھُ، یُس شہادت، یہِ چھُ سون شرف، یہِ چھُ آلِ محمدن ہُنٛد روِش۔ مگر ژےٚ چھُتھا بوٗزمُت امہِ برونٛہہ جناب زینب یا فاطمہ زہرا سٕنٛز کورِ آیہِ اوٗنٹس کھالنہٕ، گرفتار کرنہٕ، تِم آیہِ سڑکہِ پٮ۪ٹھ کڑنہٕ؟ ژےٚ چھُتھا زانٛہہ سوٗنٛچمُت سٲنۍ عصمت آیہِ یِتھ کٔنۍ بازارن منٛز پامال کرنہٕ؟ بہٕ آسہٕ أتھۍ چیٖزس ودان۔ یُس اَسہِ 10 عاشورہ پتہٕ مسلسل وُنیُک تام چھِ أسۍ ودان، یہِ کتھ چھِ أسۍ ودان؟ ژادرِ چھِ أسۍ ودان، یہِ چھِ أسۍ پننِس پردس ودان، یہِ چھِ أسۍ پننِس ناموسس ودان۔ یُس میٲنۍ بیٚنہِ چھِ کُنہِ تہِ علاقٕچ، ییٚمِس تعلق چھُ امام جعفر صادق علیہ الصلوۃ والسلامس، أمۍ سُنٛد تعلق چھُ تٔتھۍ حجابس سۭتۍ، یُس حجاب، حجاب جناب زینب کبریٰ صلوات اللہ علیہا چھُ۔ أمِس گژھِ نا پننہِ جایہِ احساس آسُن، اتھ حجابس کۄس وقعت چھِ۔ یُتھُے وۄنۍ سارنٕے گرن منٛز یِتھ کٔنۍ گژھِ، سارنٕے علاقن منٛز یِتھ کٔنۍ آسہِ، غیر کیٛاہ وَنہِ؟ سُہ کیٛاہ وَنہِ تَمہِ وِزِ؟ یِم چھِ جعفری، نعوذ باللہ، یِتھی آسان۔ یعنی اگر اَسہِ ماتم چھُ کَرُن، اَتھ کَتھِ پٮ۪ٹھ چھُ اَسہِ ماتم کَرُن؟ اگر سٲنِس علاقس منٛز یِتھ کٔنۍ واقعہ گوٚو، کِنہٕ اَمہِ وِزِ چھِ أسۍ نٮ۪ٹھٕے تھاوان اَتھ؟ یُس یہِ ممبر حسینی چھُ، امِچ کٲم چھِ امر بالمعروف تہٕ نہی عن المنکر کرُن، لُکن ونُن حق کیٛاہ چھُ۔ اگر نَے یتھ ممبرس پٮ۪ٹھ امر بالمعروف تہٕ نہی عن المنکر یی کرنہٕ، یتھ ممبرس چھنہٕ وقتٕے کینٛہہ، یِم چھِ پچہِ کھجہِ تیٚلہِ۔ یُس اتھ پٮ۪ٹھ کھسن وول چھُ، یہِ چھُ بئس الخطیب، یہِ چھُ اپزیور، یہِ چھُ لُکن دھوکہٕ دِوان۔ سون ممبر، امِچ کٲمٕے چھِ لُکن ونو کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ کم از کم چھِ اَسہِ پننہِ جایہِ فکر کرٕنۍ، سونٛچُن ہر کٲنٛسہِ، کیٛاہ میانہِ ماجہِ ہٕنٛز، کیٛاہ میانہِ بیٚنہِ ہٕنٛز جاے چھا اتٮ۪تھ؟ کیٛاہ أمۍ سٕنٛز جاے چھا سڑکہِ پٮ۪ٹھ نیرے، ژرِ پوٚپ کرٕنۍ چھا جٲیز؟ چھا یہِ جٲیز؟ پننہِ جایہِ کرِ ہر کانٛہہ شریف کرِ کتھ، ہر کانٛہہ نفر کرِ پننِس پانس سوال۔ کیٛاہ یُتھُے أسۍ یہِ علم ہٮ۪تھ چھِ نیران، أسۍ چھِنا وعدٕ کران، لبیک یا زینب چھِو نا تُہۍ ونان؟ مطلب کیٛاہ چھُ لبیک یا زینب؟ یہِ چھا فقط اکھ شعار؟ یہِ چھا فقط اکھ نعرٕ، لبیک یا زینب صلوات اللہ علیہا؟ کِنہٕ لبیک یا زینب چھِ سٲنۍ کوٗر کران یا زینب کبریٰ صلوات اللہ علیہا پننِس ناموسس، پننہِ پاک دامنی، پننِس حجابس، اتھ کرٕ بہٕ حفاظت، کینٛہہ تہِ گٔژھتن۔ پننِس پانس دِمہٕ نہٕ بہٕ لۄژر۔ مےٚ آسہِ گۄڈٕنیُک خیال آسہِ سانہِ کورِ ہُنٛد عزت نفس۔ أمۍ سُنٛد تعلق چھُ مدرسے جناب زینب صلوات اللہ علیہا سۭتۍ۔ أمِس مٲلِس، أمِس بٲیِس چھُ پننہِ جایہِ خیال کرُن، بہٕ چھُس مدرسۃ الحسین صلوات اللہ علیہ، امیُک چھُس بہٕ اکھ نُمٲیندٕ بازرس منٛز۔ میٲنۍ بیٚنہِ تہِ چھِ جناب زینب کبریٰ سٕنٛز نُمٲیندگی کران۔ یُس یہِ دُنیا آسہِ نا، اگر لچھن ؤرین ہٕنٛز تہِ بادشاہی آسہِ، اتھ چھُ عاقبت خاک شود، وای بر حسن و جمال من و تو۔ ٲخرت ژےٚ تہِ وسُن أتھۍ زٔمیٖنس، مےٚ تہِ وسُن کتھ زٔمیٖنس؟ ییٚتہِ آیہِ کم کم بادشاہ، تِم کوٚت وٲتۍ اینڈس؟ کٲنٛسہِ ہُنٛد طاقت چھا ییٚتہِ؟ کانٛہہ پاور چھا دران؟ بہٕ کیٛازِ اکھ یُس پاور طاقت ختم گژھن وول چھُ، اتھ برونٛہہ کنہِ کیٛازِ کرٕ بہٕ پنُن ناموس ختم؟ یِم طاقت سٲری ختم گژھن، یِمن طاقتن برونٛہہ کنہِ کیٛازِ چھُ مےٚ پنُن ناموس؟ سُہ ٲسۍتن سکوٗلس منٛز، سُہ ٲسۍتن کالجس منٛز، سُہ ٲسۍتن کُنہِ تہِ جایہِ۔ سٲنۍ ذمہٕ دٲری چھِ یہِ، سٲنۍ مسؤلیت چھِ۔ اگر اَسہِ واقعاً جعفری چھُ بنُن، باقی گژھن ونٕنۍ، یہِ چھِ جعفری کوٗر۔ چھِنہٕ أمِس ایکسٹرا مارکس ضوٚرتھ سکوٗلس منٛز، چھُنہٕ أمِس ایکسٹرا کاریکولم کرُن۔ یعنی یُتھُے چٲنِس عزتس تہٕ ناموسس تہٕ بیٚیہِ کٔژ تام مارکس دِنس، تِم نقلی بے حیٲیی ہٕنٛدۍ میڈل چھِ یِوان یِمن دِنہٕ، بے حیٲیی ہٕنٛدۍ ٹرافی یِوان دِنہٕ یِمن، بے غیرتی ہٕنٛدۍ شیلڈ یِوان یِمن دِنہٕ۔ پتہٕ چھُ مول سجاوان ہیٚرِ کنہِ، یہِ ہسا گوٚو بے غیرتی ہُنٛد ٹرافی، یہِ گوٚو بے غیرتی ہُنٛد شیلڈ۔ میانہِ کورِ کوٚر لُکہٕ لچھس برونٛہہ کنہِ روٚف۔ بہٕ گوٚوُس سُے مول، اَسہِ چھُ تھوٚومُت کِچنس منٛز سجٲیِتھ۔ اگر وۄنۍ سیوٚدُے دِموس لیکھِتھ، وَلہٕ، یہِ ہسا گوٚو مسٹر بے غیرت۔ بے غیرتی چھُنہ یِوان سجٲیِتھ کٕننہٕ، بے غیرتی چھُنہ یِوان لگاونہٕ سُہ ماڈرنٹی ہُنٛد سُہ لباس۔ یتھ زمانس منٛز چھِ بے غیرتی یِوان کٕننہٕ، کتھ اندازس منٛز؟ سجٲیِتھ یِوان کٕننہٕ، چمکٲیِتھ یِوان کٕننہٕ، رۄپہٕ سٕنٛدٮ۪ن میڈلن منٛز تہٕ گولڈن میڈلن منٛز تہٕ شیلڈن منٛز یِوان کٕننہٕ۔ آز کل چھِ یِوان بے غیرتی ہٕنٛدۍ میڈل دِنہٕ، امہِ پتہٕ چھِ أسۍ تسلیٖم کران، پتہٕ چھِ أسۍ خۄش گژھان، پتہٕ چھُ مول ونان، "My daughter has participated in this بلا بلا"، اتھ بدبختی منٛز۔ چھُنہ پننہِ جایہِ سونٛچُن، سُہ غیرت حسینی کتہِ چھُ؟ بیٚیِس نفرس گژھِ، بیٚیِس قومس گژھِ سانہِ سۭتۍ حٮ۪س میلُن۔ سون قوم، سون مذہب، سون مدرسہٕ، یہِ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد مدرسہٕ۔ یُس یہِ مدرسہ حسینی چھُ، امِچ کٲمٕے چھِ بیٚیِس کیٛاہ؟ تحرُّس کرُن پٲدٕ، بیٚیِس منٛز انقلاب کرُن پٲدٕ۔ یُتھُے سورُے عرب و عجم اوس شٔنگِتھ، سٲنۍ قومن کٔرۍ تمام دُنیہٕکۍ ہُشار، أنِن کتھ کُن؟ واپس اسلامس کُن۔ سون اکھ اکھ بچہٕ، اکھ اکھ کوٗر، اکھ اکھ جوان، یہِ چھُ پننہِ جایہِ اکھ خود اکھ انقلاب۔ یتھ جایہِ یہِ گژھِ گژھُن، اتہِ گژھِ أمۍ سٕنٛدِ انقلابُک اثر آسُن۔ سُہ ٲسۍتن أمۍ سُنٛد سکوٗل، سُہ ٲسۍتن کالج یا دفتر یا بزنس ایسٹیبلشمنٹ۔ یوٚت تہِ آسہِ گژھان، تتہِ گژھِ یہِ جوان کیٛاہ؟ پنُن اثر کرُن پٲدٕ۔ یہِ وٕچھِتھ گژھن لُکھ باقٕے تہِ ترغیب انٕنۍ۔ لُکن منٛز گژھِ تحرک گژھُن پٲدٕ، لُکن منٛز گژھِ زُو گژھُن، حیات یِنۍ۔ کیازِ؟ اتھ چھِ حیات محمد و آلِ محمد سۭتۍ وابستگی۔ مگر یُتھُے اسے آسہِ نا ژوٚلمُت، گوٚمُت مٔشِتھ، أسۍ کٕم چھِ، اسہِ چھُ مٔشِتھ گوٚمُت اصلی أسۍ کٕم چھِ۔ سانہِ کورِ تہِ گوٚمُت مٔشِتھ أسۍ کٕم چھِ۔ جرمنی منٛز ٲسۍ آسان برونٛہہ، یا لندنس منٛز اوس آسان اکھ گروپ، تِمن ٲسۍ ونان بیلڈ۔ بیلڈ، یہِ بانڈٕ پٲتھٕر چھُ درٛامُت تمے منٛز، بیلڈ۔ اگر کٲنٛسہِ آسہِ وٕچھُن ہسٹری آف انگلش لٹریچر، سُہ گژھِ تتھ منٛز، پتہٕ وٕچھِ concept of ballad, ballad dance. یہِ بیلڈ اوس انگریزن منٛز، پتہٕ اوٚن یہِ تُرکو اوپیرا تھرو، محمد علی باشا، تِمو اوٚن یہِ۔ وارٕ وارٕ ووت یہِ ہر کُنہِ جایہِ، بنے بانڈ۔ یُس بیلڈ بانڈ، یہِ چھُ سیوٚدُے باسان، مگر یہِ اوس اکھ خاص اکھ ٹرایبا اکھ، یِہُنٛد پروفیشن اوس نژُن آسان۔ مگر وٕنکیٚنس سانہِ ایجوکیشن سسٹم آو یِتھ کٔنۍ بناونہٕ، ہر کانٛہہ بچہٕ بنٲیِن بانڈٕے، ہر کانٛہہ بچہٕ بنٲیِن بانڈ، یہِ بنٲیِن اکھ سُہ کوٗر بنٲیِن رقاصہ، لڑکہٕ بنٲیِن بانڈ، اتھ چھِ أسۍ ونان ایجوکیشن۔ أمِس تہٕ بانڈگی چھِنہٕ، أسۍ چھِنہٕ ترٛاوان بچہٕ، کانٛہہ چھا ترٛاوان پنُن بچہٕ گژھِ بانڈ بنُن؟ کانٛہہ چھا ترٛاوان پنٕنۍ کوٗر سکوٗلس منٛز یہِ گژھِ رقاصہ کرٕنۍ؟ سُہ ٲسِن NCERT یا ٲسِن CBSE، کٕہٕنۍ تہِ کارکیولم چھُنہٕ ماسٹرس دِوان اتھارٹی سُہ کرِ میٲنِس بچس فورس امہِ خٲطرٕ۔ اگر کٲنٛسہِ ٹیٖچرن کوٚر، أسۍ ہٮ۪کو أمِس خلاف، سکوٗلس خلاف ENC departments منٛز رِٹ کٔرِتھ أمِس۔ خبر کٔمۍ سُنٛد آرڈر ٲسۍتن، خبر کٔمۍ سُنٛد آرڈر تہِ اگر آسہِ، سٲنِس بچس ہٮ۪کہِ نہٕ کٕہٕنۍ تہِ فورس کٔرِتھ۔ سُہ چھِ سٲنۍ نافہمی، ناواقفی۔ نتہٕ چھُ قانوٗن، لا چھُ، سٲنِس بچس ہٮ۪کہِ نہٕ کٕہٕنۍ تہِ فورس کٔرِتھ۔ نہ ہیٚکہِ یہِ ٹیٖچرٕے، کُنہِ ساتہٕ چھُنہٕ آسان دَپان لایل دین کِنگ۔ کانٛہہ چھُ آسان، چمچہٕ چھُ آسان تھالہٕ کھۄتہٕ زیادٕ توٚت۔ کٲشرِس یُتھُے پلوٕگی چھِنہ آسان کرٕنۍ أمِس ماسٹرس سکوٗلن منٛز، یہِ چھُ تیُتھ پلوٕ بنان، مسٹر پلوٕ یہِ ماسٹر، یہِ چھُ کران زن چھُ یِہوٚے گورنر آسان یہِ ماسٹر بنیومُت۔ یہِ چھُ سۄ پلوٕگی کران، یۄس نہٕ آرڈر چھُ آسان سُہ چھُ یہِ کران، ذلیل گژھان۔ أمِس چھُنہٕ کانٛہہ آرڈر آسان، أمِس چھُنہٕ کٕہٕنۍ، یہِ چھُ پانے پنٕنۍ کٔرِتھ۔ اَسہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ اتھ منٛز مداخلت کٔرِتھ۔ یہِ چھُ فارمیشنٕے سانہِ قانوٗن۔ دیٖنہٕ نِش دوٗر گژھان، امہِ سۭتۍ چھُ سون بچہٕ یوٗت دوٗر گژھان، یوٗت دوٗر گژھان، پتہٕ سُہ کٔشیٖرِ نٮ۪بر گژھان کتھ تام جایہِ، تتہِ چھُ سُہ اعلان کران، مےٚ چھُنہٕ دیٖنِ محمد مصطفیٰ سۭتۍ۔ شیعن خلاف بولنہِ، محرمس منٛز چھِ أمِس صرف کرٕنۍ بیٚیِس قومس، رمضانس منٛز چھس تراویح، باقین دۄہن پٮ۪ٹھ چھِس باقٕے مسلہٕ۔ یُس اصل مسائل چھِ، مسائل اخلاقیات، اتہِ گوٚو یہِ ممبر خاموش۔ أمۍ کوٚر کمپرومایز ممبرن۔ أمِس روٗدُے نہٕ سُہ مٹیٖریل۔ أمِس عالمِ دیٖنس گوٚو مٔشِتھ اصل یہِ چیٖز بہٕ کمہِ خٲطرٕ چھُس، مےٚ کوکُن چھِ اَنٕنۍ لُکھ۔ مگر یُس یہِ ممبر حسینی چھُ، ممبر سرکار ابا عبداللہ والسلام، تہٕ یزیدس کُس مسلہٕ اوس؟ مسلہٕ اوسا مالُک؟ مسلہٕ اوسا جادادُک؟ مسلہٕ اوسا پونٛسُک؟ بلکہِ مسلہٕ کمہِ چیٖزُک اوس؟ جناب حسین علیہ الصلوۃ والسلام چھُ پانے فرماوان، یُس حلال خدا چھُ، یہِ چھُ یِوان حرام کرنہٕ۔ یِم حرام کامہِ چھِ، یِم چھِ یِوان حلال کرنہٕ، وائس ورسا چھُ گژھان۔ یِتھِس ماحولس منٛز چھُ فرزند زہرا صلوات اللہ علیہا، أمۍ کوٚرمُت اکھ سُہ شمع روشن۔ کُس شمع کوٚرُن روشن؟ کم شمع کٔرِن روشن؟ شمع کربلا، شمع۔ پتہٕ چھا دِوان یا نہ چھِ دِوان، واللہ اعلم۔ مگر اتھ چھِ ونان الیکشن مینیفیسٹو، کیٛاہ چھِس ونان؟ بیان رسمی۔ جناب حسین علیہ الصلوۃ والسلام یُتھُے درٛاے کربلا کُن، یِمن تہِ اوس ابی امیر المومنین۔ جناب حسین علیہ الصلوۃ والسلام اصلاح، ریفارمیشن، آمر بالمعروف و انہی عن المنکر۔ میٲنۍ کٲم کیٛاہ چھِ؟ امر بالمعروف تہٕ بیٚیہِ نہی عن المنکر۔ حسینی مجلس چھِ تِم مجلس یِمن مجلسن منٛز امر بالمعروف تہٕ نہی عن المنکر آسہِ۔ حسینی جلوس چھِ تِم جلوس یِمن جلوسن منٛز امر بالمعروف تہٕ نہی عن المنکر۔ حسینی نوحہ چھِ تِم نوحہ یِمن نوحن منٛز امر بالمعروف، یا جناب حسین سٕنٛز تحریک چھِ یِہے، یۄس موٗمٮ۪نٛٹ چھِ امام حسین علیہ الصلوۃ والسلام۔ یہِ کمِچ موٗمٮ۪نٛٹ چھِ؟ امر بالمعروف تہٕ نہی عن المنکر۔ یُس محرم تہٕ صفر چھُ، مخصوٗص گژھِ کرُن یہِ کمہِ خٲطرٕ؟ امر بالمعروف نہی عن المنکر۔ پرابلم زیارت سۭتۍ کینٛہہ، یِم آستان چھِ بنیمٕتۍ، یِم چھِ یِمنٕے دورن منٛز، قاجار دور، صفوی دور، یا امہِ پتہٕ یُس لاسٹ اوس پہلوی دور، یِمن دورن منٛز بنیمٕتۍ۔ یِم تہِ حرم امام رضا علیہ السلام، حرم معصومہ، یِم تہِ ٲسۍ سۄن وتھران ٲسۍ۔ مگر یِمن کتھ چیٖزس سۭتۍ ٲس پرابلم؟ امر بالمعروف نہی۔ امر بالمعروف تہٕ نہی عن المنکر۔ شاہ رضا شاہ پہلوی اوس نہٕ یژھان امر بالمعروف گژھِ گژھُن، نہی عن المنکر گژھِ گژھُن۔ تہٕ ہر کانٛہہ ظٲلِم، ہر کانٛہہ جٲیِر، یہِ چھُ یژھان کہِ یُس یہِ امر بالمعروف تہٕ نہی عن المنکر، یہِ تحریک گژھِ ختم گژھٕنۍ۔ یُس قرآنُک مقصد چھُ، پاک پروردگارن کیازِ کٔر یہِ قرآن نٲزِل؟ یُس یہِ ڈِوایِن ریولیشن گوٚو، یُس یہِ آسمٲنی کِتاب ژےٚ برونٛہہ کنہِ آیہِ، قرآن مجید، امیُک مقصد کیٛاہ چھُ؟ قرآنُک مقصد کیٛاہ چھُ؟ امیُک مقصد چھُ أسۍ کرو ختم گرِ تہٕ اَسہِ گژھِ برکت، اَمے خٲطرٕ آوا قرآن؟ قرآن آوا ییٚمِس ژاو جِن تہٕ أمِس پَرُن سوٗرٕ تہٕ أمِس نیرِ جِن اَمہِ سۭتۍ؟ قرآن پَرو ییٚمہِ سۭتۍ تہٕ فقط أمِس چھُ پَرُن میتن تہٕ یِمن گژھِ مغفرت، أسۍ ہٮ۪کو صرف دُعا کٔرِتھ، تِم گژھن تَمہِ سۭتۍ تہِ آزاد۔ کٲنٛسہِ کَرو دُعا، اسمِ محمد اوس کٲفی جِن نیرنہٕ خٲطرٕ، اسمِ علی اوس کٲفی جِن کڑنہٕ خٲطرٕ۔ جِن کڑنہٕ خٲطرٕ چھُنہٕ زیادٕ پرنٕچ ضروٗرت کینٛہہ، ژٕ پر صرف یا محمد یا علی، جِن گژھِ 40 کِلومیٖٹر دوٗر۔ ٹھیٖک چھا؟ مگر قرآنُک اصل مقصد کیٛاہ چھُ قرآنُک؟ اصل مقصد چھُ قرآن کریٖمُک امر بالمعروف نہی عن المنکر۔ قرآن کریٖم چھُ ہر کُنہِ سوٗرس منٛز، ہر کُنہِ سوٗرس منٛز چھُ پاک پروردگار اسہِ دعوت دِوان کتھ کُن؟ خیرس کُن۔ رُکاوان کمہِ نِش؟ بُرٲیی کُن۔ یُس یہِ قرآن مہجوٗر تھاوُن، مہجوٗر مطلب گوٚو قرآن ترٛاوُن، مطلب گوٚو نہٕ تلاوت آسن نہٕ لُکھ کران۔ یِم ٲسۍ شمرس سۭتۍ، یِم تہِ ٲسۍ قٲری۔ بلکہِ یُس ابن ملجم المرادی لعنت اللہ علیہ، یہِ آو انوے فعال نفر گژھن لشکر امام زمان علیہ الصلوۃ والسلام شٲمِل۔ یُس بے غیرت آسہِ، بے ورع آسہِ، ییٚمِس منٛز نہٕ ایمان آسہِ کِہیٖنی، ییٚمِس منٛز نہٕ عزت نفس آسہِ کِہیٖنی، بلکہِ عزت نفس اتھ منٛز یُس أمِس پانس برونٛہہ کنہِ أمۍ سُنٛد ناموس، أمۍ سٕنٛز موج تہٕ بیٚنہِ بیٚیِس غٲرس برونٛہہ کنہِ آسہِ نیران ژرِ پوٚپ کرنہِ، زانُن گژھِ أمِس تہٕ جناب حسین علیہ الصلوۃ والسلام چھُنہٕ کٕہٕنۍ وابستگی۔ یہِ کٕم ٲسۍ کران؟ یہِ ژرِ پوٚپ کٕمو کوٚر؟ یِم ونوٕنۍ کٕم درٛاے؟ تاریخ تُل ژٕ، پتہٕ وٕچھ ژٕ، تاریخ کربلا وٕچھ۔ یِم درٛایہِ شٲمی باے درٛایہِ یہِ کران۔ شٲمی باے آسہِ ژرِ پوٚپ کران، شٲمی باے آسہِ گٮ۪وان، شٲمی باے آسہِ ڈانس کران۔ کٔمن برونٛہہ کنہِ؟ نامحرمن برونٛہہ کنہِ۔ کِہُنٛد دِل زالنہٕ خٲطرٕ؟ آلِ محمدن ہُنٛد دِل زالنہٕ خٲطرٕ۔ یۄس أزِچ کوٗر اگر یہِ نیران چھِ یِتھے کٔنۍ ڈانس کرنہِ تہٕ ژرِ پوٚپ کرنہِ، یہِ تہِ چھِ دِلہِ مُبارک امام زمان علیہ الصلوۃ والسلام زالان۔ أسۍ چھِنا نمازِ منٛز پران، اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا۔ امام زمان چھُ مےٚ وٕچھان، چاہے ژٕ مسجد منٛز چھُکھ، چاہے ژٕ مدرسس منٛز چھُکھ، چاہے ژٕ دفترس منٛز چھُکھ، چاہے ژٕ سڑکہِ پٮ۪ٹھ چھُکھ، چاہے ژٕ گرٕ چھُکھ، کتھ تہِ حالتس منٛز چھُکھ، ژٕ چھُکھ کتھ پیش نظر امام زمان علیہ الصلوۃ والسلام۔ اگر سٲنۍ کوٗر جعفری یِژھ حرکت چھِ کران، امہِ سۭتۍ کٔمۍ سٕنٛدِس دِلہِ مُقدسس چھُ نۄقصان واتان؟ امام زمان علیہ الصلوۃ والسلام۔ یِتھ کٔنۍ شٲمی بایہِ درٛایہِ جناب سید الساجدین علیہ الصلوۃ والسلام سُنٛد دِلہِ مُقدس رنجیٖدٕ کرنہٕ، تِم کیازِ درٛایہِ گٮ۪وٕنہِ؟ تِم کیازِ درٛایہِ وَنوٕنہِ؟ مقصد کیٛاہ اوس تِمن؟ مقصد کیٛاہ اوس تِمن؟ وَنوُنُک مقصد کیٛاہ اوس؟ گٮ۪ونُک مقصد کیٛاہ اوس؟ مقصد کیٛاہ اوس؟ پننہِ جایہِ گژھِ نہٕ سوال کرُن۔ اگر شٲمی زنان درٛایہِ گٮ۪ونہِ، کیٛازِ درٛایہِ گٮ۪ونہِ؟ اگر تِم درٛایہِ سڑکن پٮ۪ٹھ شٲدۍ مناونہِ، کیٛازِ درٛایہِ شٲدۍ مناونہِ؟ اگر تِم درٛایہِ روٚف کرنہِ، کیٛازِ درٛایہِ تِم روٚف کرنہِ؟ تِہُنٛد مقصد اوس قلبِ مُقدس جناب سید ساجدین علیہ الصلوۃ والسلام، اتھ چھُ اسہِ آزار واتناوُن۔ وۄنۍ یۄس کوٗر یتھ دورس منٛز آسہِ نیران، أمۍ سُنٛد مقصد تہِ چھُ صاف آسان، قلبِ مُقدس امام زمان علیہ الصلوۃ والسلام رنجیدٕ کرُن۔ بعض اوقات چھِ أسۍ یِژھ حماقت کران، امیُک اثر چھُ واریاہ خطرناک آسان۔ حدیثن منٛز چھُ کہِ ہر شب بیسوار سٲنۍ یِم اعمال چھِ واتان امام زمان علیہ الصلوۃ والسلامس برونٛہہ کنہِ۔ امہِ پتہٕ چھِ حضور سخت گِری کران۔ امہِ پتہٕ چھِ امام زمان علیہ الصلوۃ والسلام زارو قطار ودان، یہِ تہِ سٲنۍ اعمال چھِ وٕچھان۔ مگر امہِ پتہٕ تہِ چھِ، اگر اَسہِ مُصیٖبت یی، کیٛاہ چھِ کران؟ یا امام زمان علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھِ اَسہِ یِہٕنٛزٕے اُمید امام زمان علیہ الصلوۃ والسلام۔ پننہِ جایہِ گژھِ کرٕنۍ کوٗشِش کہِ امام زمان علیہ الصلوۃ والسلامس وَنُن، یا امام زمان علیہ السلام، بہٕ چھُسے تُہنٛدِس دِلہِ مُقدسس آزار واتناوان، بہٕ چھُسو تُہُنٛد دِلہِ مُقدس رنجیدٕ کران۔ بعض اوقات چھِ مےٚ کوتٲہی گژھان، مگر کینٛہہ کوتٲہی تِم ہٮ۪کو نہٕ کوتٲہی ؤنِتھ کینٛہہ، تہٕ سُہ چھُ آسان واریاہ اکھ بوٚڑ مُشکِل معاملہٕ۔ یُتھُے سُہ عزتس تہٕ ناموسس پٮ۪ٹھ، یۄس چٲنۍ کوٗر چھے، یہِ چھے نہٕ چٲنۍ کوٗر کینٛہہ۔ یۄس چٲنۍ بیٚنہِ چھِ، یہِ چھَنہٕ چٲنۍ بیٚنہِ کینٛہہ، بلکہِ یہِ چھِ امام زمان علیہ الصلوۃ والسلام سٕنٛز کوٗر۔ أمۍ سٕنٛز مٲلِک چھُ، أمۍ سُنٛد مول چھُ امام زمان علیہ الصلوۃ والسلام۔ ژےٚ چھے صرف ذمہٕ دٲری، ژٕ تھاوکھ أمۍ سٕنٛدِ حجابٕچ، ژٕ بنکھ اکھ حارث، ژٕ بنکھ اکھ پروٹیکٹر، پراکٹر، ژٕ تھاوکھ امیُک خیال۔ پگاہ یی نہ تہٕ امام زمان علیہ الصلوۃ والسلام سُہ پرٛژھی روزِ محشرس منٛز، اگر ژےٚ میٲنۍ کوٗر ٲسٕے گرس منٛز، ژٕ اوسُکھ أمِس رعایت کران، ژٕ اوسُکھ أمِس خیال تھاوان، ژٕ اوسُکھ امیٖن، ژےٚ کونہٕ تھووُتھ أمۍ سٕنٛدِ حجابُک خیال؟ ہر کُنہِ حالتس منٛز گژھِ امام زمان علیہ الصلوۃ والسلام سُنٛد خیال تھاوُن۔ اے پاک پروردگارا، اسہِ کر تِم کامہِ نصیب ییٚمہِ سۭتۍ دِلہِ مُقدس امام زمان علیہ الصلوۃ والسلام مسرور گژھِ۔ اے پاک پروردگارا، سٲنۍ گۄناہ، سٲنۍ سہو، یِمو سۭتۍ دلِ مقدس جناب امام زمان علیہ الصلوۃ والسلام مجروح چھُ گژھان۔ اے پاک پروردگارا، تِمن گۄنہن کر مغفرت۔ اے پاک پروردگارا، روز بروز یِمن گۄنہن منٛز أسۍ گیٖر چھِ گژھان، مبتلا چھِ گژھان، اے پاک پروردگارا، از شرِ شیطان دِ نجات، از شرِ نفس امارہ دِ نجات۔ اے پاک پروردگارا، یِمو التماس دعا چھُ کوٚرمُت یا نہ چھُ کوٚرمُت، بحق امام زمان علیہ الصلوۃ والسلام، تمام جمیع مومنین فی مشارق الارض و مغاربها۔ اے پاک پروردگارا، تمام مومنین ہٕنٛدۍ نام بنام حاجات تھاو روا۔ اے پاک پروردگارا، یِم بے اولاد چھِ، بے ثمر چھِ، بحق جناب علی اصغر، بحق جناب زینب کبریٰ صلوات اللہ علیہا، اے پاک پروردگارا، تِم کرُکھ صاحب اولاد۔ اے پاک پروردگارا، یِمو التماس دعا چھُ کوٚرمُت یا نہ چھُ کوٚرمُت، بحق زینب علیہا الصلوۃ والسلام، تِم کرُکھ صاحب اولاد۔ اے پاک پروردگارا، صاحب زراعتن ہٕنٛدِس زراعتس کر برکت۔ از شرِ آسمٲنی بلایہِ دِ نجات، از شرِ زمینی بلایہِ دِ نجات۔ اے پاک پروردگارا، یِم مومنین سفرس منٛز چھِ، تِم واتناوُکھ پننٮ۪ن گرن منٛز بے خبر، بے خطر، سالمین غانمین واتناوُکھ پننٮ۪ن گرن منٛز۔ اے پاک پروردگارا، یِم اربعینس پٮ۪ٹھ چھِ مومنین گٔمٕتۍ، اے پاک پروردگارا، تِم تھاوُکھ پننِس حفظ و امانس منٛز، سالمین و غانمین واتناوُکھ پننٮ۪ن گرن منٛز۔ اے پاک پروردگارا، سون امام بقیت اللہ المہدی کرُن سٲنسٕے عہدس منٛز ظہور، یِہنٛدِ ظہور سۭتۍ کر سانہِ چشمہٕ پُر نور۔ اے پاک پروردگارا، تمام علماء مراجع کرام تھاوُکھ صحیح سلامت۔ اے پاک پروردگارا، ظلم تہٕ ظالم کر فنا، اسرائیل و امریکہ کرُن فنا۔ اے پاک پروردگارا، مقاومت اسلامی، اے پاک پروردگارا، تِمن کر نصرت عطا۔ اے پاک پروردگارا، سٲنۍ بٲے یِم لبنانس منٛز چھِ، تِمن کر فتح تہٕ انتصار عطا۔ اے پاک پروردگارا، سٲنۍ تمام علماء تھاوُکھ صحیح سلامت۔ برشان محمد و آل محمد صلوات۔ شب اربعین چھُ۔ اہل بیت فرماوان، یِتھ کٔنۍ شب عاشورہ چھُ، یِتھے کٔنۍ چھُ شب اربعین حسینی علیہ الصلوۃ والسلام۔ اربعینس چھِ واریاہ فضیلت، مگر اربعینس منٛز تہِ چھُ اکھ نوٚو ماتم گوٚمُت۔ اربعینس منٛز کیٛاہ ماتم چھُ گوٚمُت؟ اربعینُک دۄہ رلے کینٛہہ چیٖز۔ اکھ رلے بیٚنہِ پننٮ۪ن باین، ماجہِ رلے پننٮ۪ن پۄترن۔ مگر اکھ موج سۄ وٲژ اربعینس پٮ۪ٹھ کربلا۔ 10 محرم پتہٕ ٲس سۄ شہر شہر پھیران۔ گاہے ٲس سۄ موج کوفس منٛز، گاہے ٲس ہولی سٕنٛدِس تنوٗرس منٛز، گاہے اوس سۄ عسقلان، گاہے اوس سُہ شام کِس دربارس منٛز۔ یتھ جایہِ تہِ سرِ حسین ٲسِس دِوان، اتھ سرس بۄنہٕ کنہِ ٲس سۄ موج ریل کران۔ مگر اربعین چھُ سُہ دۄہ، ییٚمہِ دۄہ سر واپس کربلا وٲتۍ۔ اربعین چھُ سُہ دۄہ، ییٚمہِ دۄہ سرِ حسین دفن آو کرنہٕ۔ اللہ اکبر، اللہ اکبر۔ تاریخ لیکھان، یُتھُے علیا محترمہ درٛاے نا شام منٛز واپس، یزیدن سوٗز حکم، تُہۍ نیٖرِو واپس۔ ووٚنُس شرط یزید، اکھ شرط، أسۍ گژھو مدینہٕ مگر کربلا مٔنٛزۍ۔ أسۍ گژھو مدینہٕ مگر کربلا مٔنٛزۍ گژھو أسۍ۔ ترٛیٚیِم شرط، یُس تہِ سامان اَسہِ لوٗٹمُت چھُ، سُہ نِکھ ژٕ واپس۔ تہٕ نیرنہٕ برٛونٛہہ ہاو ہاو کینٛہہ شام چٮ۪ن یِمن زنانن، یِم اَسہِ پانہٕ ؤنۍ۔ کیٛازِ شام چٮ۪و زنانو اوس یہِ علی اکبر سُنٛد سر اوس نا وُچھمُت۔ یِمو اوس ووٚنمُت، اے پاک پروردگارا، أمۍ سٕنٛز موج گژھِ نہٕ زِندٕ آسٕنۍ کینٛہہ۔ سۄ موج کِتھ روزِ زِندٕ، ییٚمِس علی اکبر ہیوٚو نیٚچوٗ کٲنٛسہِ پٮ۪ٹھ آسہِ؟ بیٚیہِ وَنان زَنان، اے یزید، بیٛاکھ شرط چھُ، سرِ چھُ ییٚمہِ لٹہِ کھسن نہٕ تِم ناظرن پٮ۪ٹھ کینٛہہ۔ ییٚمہِ لٹہِ آسہِ حسین سُنٛد سر شام پٮ۪ٹھٕ کربلا تام زینبِ کبریٰ سٕنٛدِ کۄٹھِ منٛز۔ خدا زانہِ۔ خدا زانان، تِم بیٚنہِ کِتھ کٔنۍ آسن زِندٕ روٗزمٕژ، ییٚمِس عباس ہیوٗ بٲے سُنٛد سر آسہِ شام پٮ۪ٹھٕ کربلا تام۔ أمِس علی اکبر آسہِ سارُن پیوٚمُت کۄچھِ منٛز۔ اللہ اکبر۔ شام گژھُن تہِ مصیبت، شام نیرُن تہِ مصیبت۔ سید سجاد کٔمِس کٔمِس آسہِ آسان واتُن؟ اللہ اکبر۔ بہٕ زینہٕ ونان، شام چھِ زنانہٕ أکِچ۔ دپان، شام چھِ زنانہِ اکھ دارالعمارہ، یزید سٕنٛدِس اکھ خرابس منٛز۔ جناب زینب فرماوان، دپان، اکھ زِرہ تُجُن تھوٚد۔ زِرہ أکِس فوجیَس گژھِ آسان لٲگِتھ۔ شامٕچ زنان ونان، یہِ کُس چھُ اوسمُت یوٗتاہ قامت وول؟ اگر یہِ ذوالجناحس آسہِ ہا کھسان، أمۍ سٕنٛدۍ دۄنوَے قدمَے شریف آسن زٔمیٖنَس لگان۔ آ، صحیح چھُ وَنان۔ بس یہِ زِرہ چھُ عباس علی علیہ السلام۔ اے شامٕچو زنانو، تۄہہِ ما گٔیوٕ رحمتس مسافر؟ مےٚ اوس عباس علیہ السلام والسلام کفیل۔ اللہ اکبر۔ اے شامچو زنانو، تۄہہِ چھا پَے امام علی اکبر سُنٛد کُن؟ تُہۍ چھِو وَنان أمِس جوان سٕنٛز موج کِتھ کٔنۍ آسہِ زِندٕ؟ اِنصاف کٔرِو، ییٚمۍ مٲلۍ أمۍ سٕنٛدِ سیٖنہٕ منٛز یہِ برچھی آسہِ کٔڑمٕژ، کِتھ کٔنۍ آسہِ؟ اللہ اکبر۔ اے اہلِ شام، یہِ گٔے عباس سٕنٛز مشک، یہِ گٔے مشکِ سکینہ، یُس شام سٕنٛدِس ترٛٲوٕس۔ اللہ اکبر۔ بہرحال، دپان، کربلا نزدیٖک ووت، جابر ونان پننٮ۪ن نفرن، اے میانیو عزیزو، تُہۍ دِیِو نظرِ، یزید سُنٛد لشکر ما چھُ پھیران۔ دپان جابر بن عبداللہ الانصاری اعمال ٲسۍ گٔمٕژ، أچھن ٲسٕکھ پٔٹۍ کٔرِتھ۔ زمین کربلاہس پٮ۪ٹھ چھُ تنہا جابر، بیٚیہِ چھُس فرزند سۭتۍ۔ دپان، خواب چھُ چھانان زمین کربلاہٕچ۔ ساران چھُ جابر أکِس جایہِ ووت، توتہِ نزدیٖک ووت جابر، أمِس آیہِ باقٕے لشکر واپس، یِم أمِس سۭتۍ ٲسۍ کرٛیٚکہٕ۔ اے جابر، شاید آو ابن زیادُن فوج، گرد چھُ وۄتھان، کُس تام لشکر آو۔ دپان، أسۍ روٗدۍ بیٚیہِ ژوٗرِ۔ جابر ونان، بہٕ روٗدُس ژوٗرِ۔ جابر ونان، یُتھُے بہٕ نزدیٖک ووتُس نا، تَس کوٚرُکھ گرد، مےٚ سا پتہٕ ہے آلِ محمد چھُ پکان۔ مےٚ سا پتہٕ ہے حسین علیہ السلام اسیر آے واپس۔ دپان، جابر گوٚو دوران دوران۔ ہۄپھٕچ کران گوٚو حسین علیہ الصلوۃ والسلام سٕنٛدِ قبرِ پٮ۪ٹھ۔ دپان، قبر چھُ اوسُن حسینس ونان، اے حسین، ژٕ نیرکھ نا قبرِ منٛز نٮ۪بر، جناب زینب آیے واپس۔ جناب زینب علیہ الصلوۃ والسلام۔ اللہ اکبر، اللہ اکبر۔ یہِ واژٕ، یہِ واژٕ کربلا، یہِ گٔے از شۄنٛگہِ پننٮ۪ن بچن ہٕنٛزن قبرن پٮ۪ٹھ، حضور ٲسۍ قبرِ ماجہِ منٛز۔ گوٚو جناب زینب علیہ الصلوۃ والسلام تہِ آسہِ بٲیِس حسین سٕنٛدِ قبرِ پٮ۪ٹھ۔ أمۍ تہِ آسہِ ووٚنمُت، اے بایہِ حسین، ژٕ نیرہم نا اَمہِ قبرِ منٛز۔ کتھ حالس منٛز وٲژ؟ جناب زینب بٲیِس حسین علیہ الصلوۃ والسلام سٕنٛدِ قبرِ۔ حضرت زینب نادیٰ غمہٕ گرٛاو کران بٲیِس۔ بایہِ، مےٚ چھُ ییٚتہِ نامحرمن ہُنٛد واے۔ نتہٕ ہاوَے بہٕ ضربِ تٲزیانہٕ کم لٲیِم شُمرن۔ مگر بایہِ، بہٕ کرے اکھ گرٛاو، اورٕ ما آسٮ۪س قبرِ منٛز صدا گوٚمُت۔ اللہ اکبر۔ اکھ جوانا روزِ علی اکبر نِس ناوس پٮ۪ٹھ استادٕ۔ دٮ۪و جناب زینبس دِمو تسلی، عامرا زٲنۍزیو نہٕ۔ جناب زینبس چھُ تسلی دیُن۔ أمِس ٲس حضرت عباس سٕنٛدِ اُمید، أمِس ٲس علی اکبرٕنۍ اُمید۔ غم آہُ نالہٕ جناب زینب قبرِ پٮ۪ٹھ ژھٹان جناب حسین سٕنٛدِ۔ ییٚلہِ وٕچھن یہِ قبر، پرٛژھِ مایہِ کانٛہہ، یہِ ہوٗنہِ کُنۍ قبر کٕہٕنٛز چھےٚ؟ کورِ مٲلِس حسینٕنۍ چھےٚ۔ پرٛژھِ مایہِ کانٛہہ، یہِ ہوٗنہِ کُنۍ قبر بیٛاکھ مصرٕ یُس یتھ جایہِ آسہِ، سُہ تھایہِ تعظیٖم جناب زینبس۔ یہِ تہِ جناب زینب آسہِ ناراض گژھِ، یہِ رژھ ودُن کرِ نہٕ قبوٗل جناب زینب۔ اما دوستدارو، جناب زینبن کُس صدا دیُتُس؟ تمام چھُس نا گوٚمُت۔ جناب سکیٖنہٕ صٲبن نا بٲنۍ وان۔ بایہِ حسین، بہٕ وَنَے چٲنۍ ٹٲٹھ کوٗر، بہٕ آسَس قبرِ منٛز صدا گوٚمُت۔ زینب، ژےٚ ٲسٕے سکیٖنہٕ سۭتۍ، سۄ کَتہِ تھٲو؟ خانٛدرس ماجہِ حُسین، یہِ تہٕ میون ملالہٕ گژھِ۔ سۄ سٲوٕے مےٚ بونہِ وونہِ، سۄ سٲوٕے۔ سنگرو سان، یہِ چھِ سکیٖنہ۔ وۄنۍ کیٛاہ وَنان جنابِ زینب؟ واہ!